چھُس بہٕ کورِ مول قرض دار، کٔرۍتو مُرادے، بہٕ لگہٕ مونِس۔ کورِ مول چھُم نا مجلِس۔ ییٚلہِ نظر کٔرٕن أمِس کورِ مٲلِس کُن، یہِ ما آسہِ رسوٗلِ خۄدایَن ووٚنمُت؟ پانو شامُک بازر یاد آو۔ کورِ مول قرض دار، بہٕ لگہٕ مونِس۔ قرار ہیٚیِو۔ کورِ مول قرض دار۔ یا رسول اللہ، ژےٚ سوا کوٚت گژھٕ؟ چھُس بہٕ کورِ مول قرض دار، بہٕ لگہٕ مونِس۔ بلکہ فاطمہ الزہرا، خدا کٔرِن سٲنۍ مُشکِل آسان۔ مرثی چھم طویل۔ وۄنۍ چھُم نہٕ فِکرے تران بہٕ کُس پٲٹھۍ۔ طویل کُس چھُ؟ جناب رسول خدا تہِ، یہِ واقعہ چھُ تۄہہِ پَیی۔ یہِ ترٛاوو أتی سورُے۔ تسلی کران رسول خدا أمِس سٲیلس۔ سٲری چھِ جمع۔ کاہ پٔٹ لٔج اَتہِ۔ کاہ پٔٹ۔ یعنی یِمو ظٲہری ایمان اوس اوٚنمُت رسول خدا۔ تام یِمے بِہِتھ چھِ رسول خدایس، دروازٕ آو شیر، یہِ چھُ نارٕ ژھٹان، یہِ چھُ آواز دِوان۔ یِمن زن کمزوری ٲس، یِم ژٔلۍ۔ یِمو تھوٚو دوٗر قدم۔ یِمو زن ایمان اوس اوٚنمُت رسول خدایس، تِم تھٔدۍ، تِہُنٛد دِل اوس کھۄلان، دوٚپُکھ، أمِس آسہِ حاجات۔ توے آو حاجتہٕ کِس دروازس پٮ۪ٹھ۔ صلوات پٔرِو۔ معٲفی دِیِو، کُنہِ ساتہٕ آسہِ وقت سورُے۔ بہرحال، یہِ چھُنہٕ، اگر یہِ زیٹھراوُن، یہِ بنہِ بُتھِ مسلہٕ۔ توے تبرکن کانٛہہ تٔمِس۔ اَمہِ پتہٕ جناب أتھۍ قٲلیٖنس پٮ۪ٹھ بیوٗٹھ یَتھ پٮ۪ٹھ رسول اللہ کلام کوٚرُن رسول خدایس سۭتۍ۔ یہِ آو نہٕ کٲنٛسے سمجھ أمۍ کیٛاہ ووٚن۔ اَمہِ پتہٕ بیوٗٹھ رسول خدا، دوٚپُن، ییٚتہِ چھا سلمان، ییٚتہِ چھا ابو ذر، نیٖرِو ییٚمِس شیرس سۭتۍ۔ شیر چھُ برونٛہہ برونٛہہ، پتہٕ پتہٕ چھِ یِم۔ ٲخٕر وُچھُکھ دروازٕ اکھ قبا دوٗرِ۔ اَتھ دروازس تل دِژ أمۍ شیرن بیٚیہِ ناد، آواز۔ دروازٕ گوٚو واہ، یہِ ژاو اندر، تِم روٗدۍ نیٚبرٕ کَنہِ۔ یۄس أمۍ آواز دِژ، یِہوٚے چھِ آواز گژھان قُبہٕ پٮ۪ٹھ۔ بۄنہٕ چھُ یِوان دروازس لیکھنہٕ۔ لیکھنہٕ کیٛاہ چھُ یِوان؟ بسم اللہ الرحمن، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، علی ولی اللہ و وصی رسول اللہ صلی اللہ پروردگارا، چھِ پنجتنِ پاک سانٮ۪ن گۄنہَن کر عذر۔ ییٚمہِ مجلسہِ ہٕنٛدِ ثواب سۭتۍ آب سبٕنۍ قبر کر پُر نوٗر۔ یِمو آز تام یہِ دٲیرٕ دِل تھوٚو، آز چھِنہٕ اَسہِ منٛز تِہنٛزٕ قبر کر پُر نوٗر۔ یا اللہ، واسطہٕ چھِ حضرت زہرا سُنٛد، ییٚتہِ یُس جوان بیمار یا یَتھ مجلسہِ منٛز بیمار، مستوٗراتن منٛز بیمار، در نظر بیمار، ییٚمے وقتہٕ کَرُکھ شفاعت۔ یِم چھِ دروازٕ، دروازٕ چھُکھ بنٛد، تہٕ اَمہِ پتہٕ کٔرٕکھ اَتھ دروازس کُن نظر۔ زیانہِ پرن اصحاب سپٕدۍ فتح یاب۔ دب دِزِ وسیع فضا، وُچھُکھ تہٕ باغا وسیع۔ سُہ زن روضۂ رضوان۔ ہے، یوٗت تۄہہِ طاقت چھُنا تھوٚد وننس، تِم ونن طوبیٰ سایور۔ تمیُک پرٛٮ۪تھ سرود طوبیٰ۔ تتھ منٛز کثرت تیُتھ پُر نوٗر۔ سٲری ونن مولا سٕنٛدۍ ناو مولٲیی پٲٹھۍ۔ تمیُک سایو آفتاب تمیُک۔ اے خدا واتنٲینو مدیٖنہٕ مےٚ سان۔ تیٚلہِ چھو مولا سٕنٛز، اگر تُہۍ بۄکھل کٔرِو، آیم نہٕ وُنہِ برابر۔ یِم پٔتۍ کِنۍ چھِ، یِم سٲری ونان تمیُک سایو، تمیُک سایو۔ یہِ آواز گژھِ مدیٖنہٕ واتٕنۍ۔ آفتاب تمیُک۔ اللہ اکبر، کسرا چھُ نوٗرٲنی۔ خدا کٔرِن اَمے نوٗرٕ سۭتۍ سٲنۍ دِل منور۔ ٲسۍ دپان، آے کوٚت پرٛژھو کس کران سایو، تِم ٲسۍ کران۔ جزا دِنو فاطمہ۔ ییٚلہِ نوٗر آو، اوسُس بہٕ یِوان۔ اَتھ چھُ دَب دیُن کران سایو۔ کوٚتام کھوٗژۍ أڑۍ دِنَس، نہ بیٚیہِ دِمو۔ کران سایو، تِم ٲسۍ کران۔ انشاءاللہ دپوس، یا اللہ، واسطہٕ۔ تشریٖف أمسٕے جناب رسوٗلِ خۄداے۔ تِکیٛازِ یُس اکھ کانٛہہ چیٖز گۄڈَے سوزِ، امانت تھایہِ خۄدایَس نِش، اَتہِ چھُ محفوٗظ۔ دوٚپُس، یا اللہ، اَسہِ پوٚر ساروٕے وُنۍ ییٚتٮ۪تھ کلمہٕ۔ احتضار وِزِ آسہِ اَسہِ شانَس پٮ۪ٹھ کانٛہہ تہِ زانہِ خۄدا۔ یہِ کلمہٕ چھِ امانت سون، ژےٚ نِش تھاوان أسۍ یَتھ مجلِسہِ منٛز۔ ییٚلہِ اَسہِ احتضار آسہِ، یا اللہ واسطہٕ چھِ حضرت زہرا، تَمہِ وِزِ دِیٖزِ اَسہِ واپس، انشاءاللہ۔ اللهم صل على محمد۔ ییٚلہِ اندر ژاے، نوٗر چھُ وٕچھان، دوٚپُکھ، وۄنۍ کوٚت گژھو؟ وۄنۍ کوٚت گژھو؟ تانۍ جوانا برونٛٹھ کُن یِیے۔ سروِ آزادے سۭتۍ سُے نِیے۔ جوان آو نوٗر علی برونٛہہ کُن، دوٚپُن، گابرِو، پٔکِو مےٚ سۭتۍ۔ تانۍ جوانا برونٛٹھ کُن یِیے۔ جوانن چھِ دِلی مولا سٕنٛز اگر ژھۄپہٕ کران۔ سۭتۍ سُے نِیَکھ سروِ آزادے، سۭتۍ سُے نِیَکھ۔ نہ گابرِو نہٕ، پٔکِو مےٚ پتہٕ پتہٕ۔ درٛاے، یہِ تھٲیِو ذہنس منٛز۔ ییٚلہِ مسجد منٛز درٛاے، دٔچھنہِ طرفہٕ اوس اَمہِ ساتہٕ امیر تختا وٕچھُکھ، اَتہِ کیٛاہ وٕچھُکھ؟ بار تخت سلیمان وٕچھُکھ، علی بٲیِس ایجادے، دوٚپُکھ چھُ بے شک علی۔ بہرحال، تۄہہِ دِیہِ جزا فاطمہ زہرا۔ اَتہِ یہِ چھُ دروازٕ حضرت زہرا سُنٛد۔ اَتہِ چھُنہٕ کٲنٛسہِ کانٛہہ وَنہِ مےٚ توٚگ نہ، میٛانہِ کھۄتہٕ چھُ پانہٕ کَنہِ اَصٕل، میٛانہِ کھۄتہٕ ہٮ۪کَن ؤنِتھ۔ تُہۍ چھِو وۄستاد، تۄہہِ منٛز کیٛاہ کَرو أسۍ، أسۍ درٛاو مسلہٕ پَتہٕ۔ کُنہِ جایہِ گژھِ ہیوٚر بۄن، سُہ چھُ آسان پَتہٕ پَکناوُن برونٛہہ، تَتھ چھُنہٕ توجہ دیُن کِہیٖنۍ۔ مقصد چھُ اَسہِ قبوٗلیتَس۔ فاطمہ زہرا گژھِ قبوٗل۔ أکسٕے اگر کَرِ، أسۍ گژھو رَستہٕ۔ ییٚلہِ نظر کٔرٕکھ، دِل پھوٚرُکھ، اَتہِ وٕچھُکھ کُس؟ اللہ اکبر، مُشکِل کُشا، امیر المومنین۔ یا کرن سلام، شاہ مرحبا کرے۔ سورُے مُرادے تو۔ تِلمیٖذِ کربلا۔ دوٚپُس، یا مولا، برداشت گٔے نہٕ۔ زینب ناو لگوے نا کانٛہہ۔ تانۍ ہاوان سویلس کھسان۔ کوٚرہس ارشادے، تُل یوٗتاہ ہٮ۪کھ۔ صوٗرت دِکھ نا امام حسین ناو۔ تۄہہِ آوا سمجھ؟ مےٚ ووٚن گۄڈَے اَتھ دروازَس تَل گژھو أسۍ۔ یہِ مرثی چھِ ییٚتھۍ رٮ۪تَس منٛز یِوان مخصوٗص۔ کیٛازِ ییٚتھۍ رٮ۪تَس منٛز کوٚر سکھر امام حسین۔ تُل یوٗتاہ ہٮ۪کھ۔ ییٚمہِ جایہِ دۄگا دِمو یا حسین۔ کورِ مول قرض دار، دما کٔنی کریاو۔ خدایا۔ تُہنٛدِ سۭتۍ کورِ مٲلِس امام حسین۔ امام حسین مظلوم۔ کربلا کتھ کعبہ۔ خدایا، امام حسین روزِ رٲضۍ۔ تُہنٛدِ سۭتۍ کورِ مٲلِس امام حسین۔ کربلا کتھ کعبہ۔ ییٚتہِ رٮ۪تَس منٛز سکھریو حسین۔ اَمیُک مطلب گوٚو، نوٚمنٕے دۄہَن چھِ خط واتان۔ 12000 نامہٕ لیکھِکھ امام حسین۔ یِوان وزنہٕ سان، دوٚپ دِیِو امام حسین۔ ییٚلہِ امام حسینس 12000 نامہٕ لیکھن، سیاہ کوٗفی روز۔ میٲنِس پرنس کُن کٔرۍ زِ نہٕ، وَنُن کٔرۍ زِ۔ لیکھنس یا حسین، عالمٕکۍ سایو چھِو تُہی عالم۔ ییٚتہِ۔ ییٚلہِ حسینن یہِ پوٚر، دوٚپُن، بانو زینبس زٔجیٖر کرن بانو کربلا دربلا گژھکھ۔ دعوت دِمہٕ بہٕ زوارن، دعوت دِمہٕ بہٕ بیمارن، دعوت دِمہٕ یِمن کربلا شوق آسہِ گژھُن۔ اگر ہیٚکن یَلہٕ کٔرِتھ، اَدٕ اوس تِمن خطن پران زار زار۔ خدا واتنٲیِس کربلا، تِمن خطن پران زار زار۔ حسین چھُ بڑِ بڑِ ونان، از پانو ووتُے سُے وارے۔ اللہ اکبر۔ بڑِ بڑِ چھُ ونان، یہِ وَدُن دوٗریو۔ یہِ کٔمۍ بوٗز؟ یہِ بوٗز زینبن۔ دوٚپنس بایو، چون وَدُن چھُ اکھ۔ آ خدایا، آیہِ لاران دِوان فریاد۔ یہِ چھُ امام حسین۔ مےٚ دِ مقصدس واتہٕ، بس بہٕ أمِس نِش یِوان۔ بایہِ، ژٕ کیٛازِ وَدان؟ حسینن کوٚر کلام، زینب بیٖٹھ پتھر۔ دوٚپنس، بیٚنہِ دٮ۪دِ، مےٚ چھُم نہٕ پنُن لگان۔ اما گژھکھ حیران ہٮ۪تھ میٲنۍ اولاد۔ شام پیوٚو حسینس یاد۔ أسیٖر کرنَے۔ ہے، یِتھَے کٔنۍ وَدنٕچ آواز۔ ییٚلہِ وَنَے جنابِ بادشاہ۔ ژےٚ أسیٖر کرنَے، ژےٚ وَنَے جلادے۔ ژےٚ أسیٖر کرنَے پرشاہ۔ اللہ اکبر۔ آ خدایا، روزِستان۔ یِمن پیٚیہِ نا شام یاد، یا یِم شام آسن وٲتمٕتۍ، ژےٚ أسیٖر کرنَے پرشاہ۔ حسین ودان۔ انشاءاللہ ییٚتی آسو، ییٚتی گژھِ پھر دستخط۔ أسۍ واتو انشاءاللہ شام۔ ییٚلہِ حٲجی چھُنہ نیران، سُہ چھُ رۄخصتس گژھان۔ حسینس چھُ نیرُن۔ کوٚت گوٚو؟ دَو روضے رسول اللہ۔ گۄڈٕ ژاو رۄخصتس روضے رسول اللہ۔ احوالو شامُک بازر یاد آمُت۔ اللہ اکبر۔ بنٲیِتھ پادشاہ۔ مےٚ دِ وننہٕ، تبرُک نعرٕ لگہِ۔ السلام علیکم، یِہوٚے صدا لایو۔ اللہ اکبر۔ دوٚپُن بٔڈۍ بابا، کربلا ضروٗری دِ بٔڈۍ بابا۔ سپنَے مُسافر۔ آ، گژھِ تۄہہِ یُن سمجھ۔ سپنَے مُسافر، یہِ چھُم اِرادے گژھٕ۔ ییٚتہِ چھِ نوا خان، ییٚتہِ چھِ ذٲکریٖنٕے یٲتۍ، یِمن کُن چھےٚ نظر پٮ۪وان۔ چلو، بحقِ جناب زینب، یِہُنٛد سایہِ چھُ اللہ تعالیٰ۔ یَتھ مِصرَس دِژ کَن۔ دوٚپنَس بٔڈۍ بابا، وٲتِتھ کربلا۔ خدایا، سورُے کربلا ووٹ حسینن۔ وٲتِتھ کربلا، کٔرِتھ دُعا۔ ہے، کُس روزِ دلیٖل مُرادے حسین۔ اللہ اکبر۔ حسین کران دعا۔ وٲتِتھ کربلا کٔرۍ زٮ۪م دعا۔ اے یِم یتھ امام بارس منٛز، یہِ چھا روا؟ زینب آسہِ استاد، ژٕ روزکھ بِہِتھ۔ نہ، نہ، اگر تُہۍ عٲب ہیٚکہِ کٔرِو، یہِ اکھ بنٛدٕ بٔنۍ تہِ استاد۔ وٕچھُن دٮ۪دِ ہِنٛزِ قبرِ پٮ۪ٹھ۔